مکیو لوٗکو کریو اعتراض، دُرِ یتیٖم کیازِ آو بناونہٕ نبی آخر الزمان صلی اللہ علیہ وسلم؟ نہ چھُ مول، نہ چھِ موج، نہ چھِ بیٚنہِ، نہ چھِ بوے۔ یِمن چھُنہٕ بدٲہِر نہ پتہٕ کانٛہہ نہ برونٛٹھٕ کانٛہہ، مگر یِمے بنٲے ساروی کھۄتہٕ عظیم المرتبت ربِ کائناتن۔ ییٚتے ییٖتیٛاہ جاہ و حشمت وٲلۍ، ییٚتے ییٖتیٛاہ قد و قامت تھاون وٲلۍ، ییٚتے ییٖتیٛاہ سرمایہِ تھاون وٲلۍ، مال و دولت تھاون وٲلۍ، اپروچ تھاون وٲلۍ، کیٛاہ امہِ نبوت خٲطرٕ اوسا دُرِ یتیٖمٕے منتخب کرُن صلی اللہ علیہ وسلم؟ رب چھُکھ فرماوان، یِمن ؤنِو، اہم یقسمون رحمت اللہ۔ تلہ میٲنِس سوالس دِیِو جواب، تۄہہِ منٛز کٔمِس چھُ طاقت سُہ ہیٚکہِ رب العالمین سٕنٛدِس رحمتس تقسیٖم کٔرِتھ پننہِ منشہِ مطابق؟ یہِ رحمت بٲگراون وول، یہِ منصب بٲگراون وول، یہِ عزت بٲگراون وول، یہِ مقام عطا کرن وول، یہِ وقار دِنہٕ وول ذاتِ پاکہِ حضرت اللہ۔ اگر کامیاب چھُ گژھُن، گۄڈٕ بیہنٲیِو وجوٗدس اندر، ضمیٖرس اندر، عقیٖدس اندر یہِ کتھ، نحن قسمنا بینہم معیشتہم فی الحیاۃ الدنیا۔ نہ صرف نبوت، نہ صرف عزت، وقار، مقام تہٕ مرتبہٕ، یُس یہِ دنیا کائناتس اندر تُہۍ لبان چھِو، یِم یِم دینار تہٕ درہم تُہۍ کائناتس منٛز لبان چھِو، یۄس یہِ جاہ و حشمت تُہۍ کائناتس اندر لبان چھِو، نحن قسمنا بینہم معیشتہم فی الحیاۃ الدنیا۔ یُتھ نہٕ حض یِمن غلط خیال آسہِ، یُتھ نہٕ حض یِمن غلط ظۄن آسہِ، فلٲنۍ جایہِ چھُ یہِ بٲگراونہٕ یِوان، فستٲنۍ سٕنٛدِ ذٔریعہٕ چھُ بٲگراونہٕ یِوان، ساوُتھ چھُ کوٚرمُت فلٲنِس حوالہٕ، نارتھ چھُ کوٚرمُت فلٲنِس حوالہٕ، لُکو چھُ بٲگرومُت، فلٲنۍ مٔتِس گوٚو یہِ علاقہٕ، فستٲنۍ مٔتِس گوٚو یہِ علاقہٕ، فلٲنۍ پیٖرس گوٚو یہِ علاقہٕ، فستٲنۍ پیٖرس گوٚو یہِ علاقہٕ۔ رب چھُکھ فرماوان، نحن قسمنا بینہم معیشتہم فی الحیاۃ الدنیا۔ یہِ سورُے تقسیٖم کرن وول بس اکھ ذات، ییٚمِس ناو چھُ حضرت اللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، ومن يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وآتاكم من كل ما سألتموه، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا إِنَّ الْإِنسَانَ لَظَلُومٌ كَفَّارٌ. وقال الله تعالى في مقام آخر: يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم واشكروا لله إن كنتم إياه تعبدون. وقال النبي صلى الله عليه وسلم: الحلال بين والحرام بين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا. اللهم إنا نعوذ بك من الهم والحزن، ونعوذ بك من العجز والكسل، ونعوذ بك من البخل والجبن، ونعوذ بك من ضلع الدين وقهر الرجال، ونعوذ بك من غلبة الدين وقهر الرجال. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين في كل مقام، وأذل الشرك والكفر والمشركين واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس وحدتس حق، زیبا تہٕ شایع۔ تمام پیغمبرانِ عظام علیہم الصلوۃ والسلامن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز بے شمار رحمت سانہِ طرفہٕ واتنٲیِن تِمن تام درود و سلام، درود و عظمت۔ بالخصوص ییٚمہِ امت کِس رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ ییٚمہِ کائناتُک خالق برحق، مالک حقیقی، مدبر اعلیٰ، منتظم اعلیٰ۔ اللہ خالق کل شیء۔ سورہ زمر، آیت نمبر 263۔ رب فرماوان سورۃ الزمر کہِ حوالہ، اللہ خالق کل شیء۔ لوکو، تمام کائنات کٮ۪ن چیٖزن ہُنٛد پٲدٕ کرن وول چھُ رب کائنات۔ تمام لۄکٕٹۍ بٔڑۍ چیٖز، ذریت، نباتات، جمادات، مال مویشی، انسان، کیٚمۍ کرٛیٖل، یِم سٲری چیٖز پٲدٕ کرن وول رب کائنات۔ وهو على كل شيء وكيل۔ پرٛٮ۪تھ کُنہِ چیٖزُک کارساز، پرٛٮ۪تھ کُنہِ چیٖزُک محافظ، پرٛٮ۪تھ کُنہِ چیٖزُک ذمہ دار چھُ پانہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ له مقاليد السماوات والأرض۔ تسٕنٛدے خٲطرٕ چھو کنزٕ آسمانن تہٕ زمیٖنن ہٕنٛز۔ مقالیدس گوٚو لغوی معنی کنزٕ، مگر ییٚلہِ أسۍ شرعی طور چھِ وٕچھان، مفاتیح نِش چھُ مراد خزائن السماوات والأرض، خزائن المطر وخزائن النبات۔ دپان یِم تہِ آسمانن منٛز خزانہٕ، زمیٖنن اندر خزانہٕ، بارشہِ ہٕنٛدۍ خزانہٕ، نباتاتن ہٕنٛدۍ خزانہٕ، یِم تمام خزانہٕ چھِ تھٲومٕتۍ پننہِ خٲطرٕ رب کائنات۔ رب فرماوان، بٕے چھُس خزانن ہُنٛد مالک۔ والذين كفروا بآيات الله۔ بیٚیہِ یِم لوٗکھ اتھ عقیٖدس چھِ بُتھ پھِران، یِمن لوٗکن یہِ کتھ چھنہٕ فکرِ تران، یِم لوٗکھ اتھ عقیٖدس چھِ روگردان بنان، یِم لوٗکھ یہِ اعتقاد اپناونس منٛز چھِ پنُن پان نافرمٲنی منٛز پیش کران، أولئك هم الخاسرون۔ اگر تۄہہِ وٕچھِنۍ آسہِ، کۄم جماعت تہٕ کۄم لوٗکھ چھِ دُنیاہس منٛز خسارٕ تُلن وٲلۍ، گاٹہٕ تُلن وٲلۍ، نقصان زد، تِم گٔے یِمے انسان یِمن نہٕ رب العالمین سٕنٛدِ قۄدرتُک تعارُف تگہِ حٲصِل کرُن، یِمن نہٕ گۄڈٕنِچ کتھ ترِ فکرِ، مالک چھُ صرف تہٕ صرف ذاتِ پاکہِ حضرت اللہ، رازق چھُ صرف تہٕ صرف حضرت اللہ، معطی چھُ، حاکم چھُ، منعم چھُ صرف تہٕ صرف وحدہ لا شریک۔ یہِ عقیٖدٕ ہیٚچھُن، یہِ عقیٖدٕ پرُن، یہِ عقیٖدٕ پرناوُن، یہِ عقیٖدٕ پھٔہلاوُن، یہِ چھِ گۄڈٕنِچ ذمہٕ دٲری أکِس مُسلمانس۔ یہِ چھِ کٕنہٕ کٔنۍ۔ اگر تعمیٖرس کٕن آسہِ کمزور، تعمیٖر چھُ سورُے کمزور۔ گۄڈٕنیتھ گژھِ پننِس اسلام کِس تعمیٖرس کٕن دیُن عقیٖدۂ توحیٖد سۭتۍ۔ گۄڈٕنیتھ گژھِ فکرِ تارُن پننِس پانس، پننِس أنٛدۍ پٔکِس توحیٖد رب العالمین۔ لوٗکو، کانٛہہ چھُو نہٕ دِنہٕ وول۔ لوٗکو، کانٛہہ چھُو نہٕ نِنہٕ وول۔ لوٗکو، کانٛہہ چھُو نہٕ بٲگراون وول۔ لوٗکو، کانٛہہ چھُو نہٕ خزانہٕ وول۔ صرف تہٕ صرف ذاتِ پاکہِ حضرت اللہ۔ سورہ زخرف، آیت نمبر 32۔ نحن قسمنا بينهم معيشتهم في الحياة الدنيا۔ رب فرماوان، بٕے چھُس تقسیٖم کران۔ معیشت گٔے اِکونامی، معیشت گوٚو مال و جائیداد، معیشت گوٚو جاہ و حشمت، معیشت گوٚو اسباب، معیشت گوٚو دُنیا، معیشت گوٚو دُنیٲیی دینار و درہم، معیشت گوٚو دُنیٲیی منصب۔ یِم سٲری بٲگراون وول، یِم سٲری پننٮ۪ن بندن منٛز تقسیٖم کرن وول ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ تُہۍ آیت مکمل پٔرِو، تتہِ چھُ آیت، أهم يقسمون رحمة الله۔ مکیو لوٗکو کریو اعتراض، دُرِ یتیٖم کیازِ آو بناونہٕ نبی آخر الزمان صلی اللہ علیہ وسلم؟ نہ چھُ مول، نہ چھِ موج، نہ چھِ بیٚنہِ، نہ چھِ بوے۔ یِمن چھُنہٕ بظٲہِر نہ پتہٕ کانٛہہ، نہ برونٛٹھ کانٛہہ، مگر یِمے بنٲے ساروی کھۄتہٕ عظیٖم المرتبت ربِ کائناتن۔ ییٚتہِ ییٖتیٛاہ جاہ و حشمت وٲلۍ، ییٚتہِ ییٖتیٛاہ قد و قامت تھاون وٲلۍ، ییٚتہِ ییٖتیٛاہ سرمایہِ تھاون وٲلۍ، مال و دولت تھاون وٲلۍ، اپروچ تھاون وٲلۍ، کیٛاہ امہِ نبوت خٲطرٕ اوسا دُرِ یتیٖمٕے منتخب کرُن صلی اللہ علیہ وسلم؟ رب چھُکھ فرماوان، یِمن ؤنِو، أهم يقسمون رحمة الله۔ تلہ میٲنِس سوالس دِیِو جواب۔ تۄہہِ منٛز کٔمِس چھُ طاقت سُہ ہیٚکہِ رب العالمین سٕنٛدِس رحمتس تقسیٖم کٔرِتھ پننہِ منشہِ مُطٲبِق؟ یہِ رحمت بٲگراون وول، یہِ منصب بٲگراون وول، یہِ عزت بٲگراون وول، یہِ مقام عطا کرن وول، یہِ وقار دِنہٕ وول ذاتِ پاکہِ حضرت اللہ۔ اگر کامیاب چھُ گژھُن، گۄڈٕ بیہنٲیِو وجوٗدس اندر، ضمیٖرس اندر، عقیٖدس اندر یہِ کتھ، نحن قسمنا بینہم معیشتہم فی الحیاة الدنیا۔ نہ صرف نبوت، نہ صرف عزت، وقار، مقام تہٕ مرتب، یُس یہِ دنیا کائناتس اندر تُہۍ لبان چھِو، یِم دینار تہٕ درہم تُہۍ کائناتس منٛز لبان چھِو، یۄس یہِ جاہ و حشمت تُہۍ کائناتس اندر لبان چھِو، نحن قسمنا بینہم معیشتہم فی الحیاة الدنیا۔ یُتھ نہٕ حض یِمن غلط خیال آسہِ، یُتھ نہٕ حض یِمن غلط ظۄن آسہِ، فلٲنۍ جایہِ چھُ یہِ بٲگراونہٕ یِوان، فستٲنۍ سٕنٛدِ ذٔریعہٕ چھُ بٲگراونہٕ یِوان، ساوُتھ چھُ کوٚرمُت فلٲنِس حوالہٕ، نارٕتھ چھُ کوٚرمُت فلٲنِس حوالہٕ، لُکو چھُ بٲگرومُت، فلٲنۍ مٔتِس گوٚو یہِ علاقہٕ، فستٲنۍ مٔتِس گوٚو یہِ علاقہٕ، فلٲنۍ پیٖرس گوٚو یہِ علاقہٕ، فستٲنۍ پیٖرس گوٚو یہِ علاقہٕ۔ رب چھُکھ فرماوان، نحن قسمنا بینہم معیشتہم فی الحیاة الدنیا۔ یہِ سورُے تقسیٖم کرن وول بس اکھ ذات، ییٚمِس ناو چھُ حضرت اللہ۔ وۄنۍ یۄس یہِ فرق چھِ، کانٛہہ چھُ تھوٚد پہم، کانٛہہ چھُ کمزور پہم، کانٛہہ چھُ میٲنۍ پٲٹھۍ مزوٗر، کانٛہہ چھُ افسر۔ رب فرماوان، ورفعنا بعضهم فوق بعض درجات۔ یہِ چھِ میٲنۍ مشیت۔ کانٛہہ دِوان بہٕ بوٚڑ مۄہنیو پیش کٔرِتھ، کانٛہہ دِوان غریٖبٕے پیش۔ کانٛہہ بناوان دۄہس نرِ مزوٗر، بیٛاکھ تھاوان کُرسی پٮ۪ٹھ۔ کانٛہہ دیاناوان بازرس اندر اسلام آبادس ریڈس دکہٕ یتھ 32 ڈگری گرمس اندر، تٔمِس آسہِ پلون تٲر کن کُنُے گژھان، بیٛاکھ آسہِ اے سی یس اندر۔ بٲگراون وول، تقسیٖم کرن وول ذاتِ پاکہِ حضرت اللہ۔ مگر ژےٚ تہٕ مےٚ ووٚنُن، ژٕ بٔنۍزِ سعی جٲری تھاون وول، ژٕ بٔنۍزِ کوٗشش جٲری تھاون وول، ژٕ بٔنۍزِ جٲیز اسباب استعمال کرن وول، جٲیز ذرایع استعمال کرن وول، مگر محنت کرنہٕ پتہٕ تہِ تھٲیزِ اعتقاد۔ باغ بناونہٕ پتہٕ تہِ تھٲیزِ اعتقاد، دُکان کھولنہٕ پتہٕ تہِ تھٲیزِ اعتقاد، صُبحن مزوٗرِ نیرنہٕ پتہٕ تہِ تھٲیزِ اعتقاد۔ سورہ عنکبوت، آیت نمبر 62، الله يبسط الرزق لمن يشاء من عباده ويقدر له۔ بٲگراون وول پروردگار، کٲنٛسہِ کرن رزقس اندر فراخ عطا، کٲنٛسہِ کرن رزقس اندر تنگی عطا، کٲنٛسہِ دِوان واریاہ، کٲنٛسہِ دِوان اکے دُہُک، کٲنٛسہِ دِوان اڑے دُہُک۔ کانٛہہ چھُ واریاہ دولت لبان انبارن ہُنٛد، کانٛہہ چھُ کمزوری اندر پنٕنۍ لیل و نہار لبان، پنُن اہل و عیال لبان۔ رب دپان، وسعت کرن وول تہِ بٕے تہٕ تنگی تھاون وول تہِ بٕے۔ کُنہِ ساتہٕ چھِسن مالدار مال زیادٕ دِنہٕ سۭتۍ آزماوان، کُنہِ ساتہٕ چھِسن پنُن بندٕ تنگی کرنہٕ سۭتۍ آزماوان۔ إن الله بكل شيء عليم۔ کٔمِس کوٗتاہ شوٗبہِ، کُس کتھ پٮ۪ٹھ پزِ تھاوُن، یہِ سورُے چھُ پننِس علمس منٛز تھاوان ذاتِ پاکہِ حضرت اللہ۔ کوئی مشورہ دینے والا، کوئی وزیر نہیں ہے، کوئی مشیر نہیں ہے، کوئی روکنے والا نہیں ہے، کوئی اس میں مداخلت کرنے والا نہیں ہے۔ اتھ اندر چھُ کُنُے زوٚن فٲصلہٕ کرن وول ذاتِ پاکہِ حضرت اللہ۔ مگر ماتحت الاسباب آسنہٕ کِنۍ تھٲیزِ سعی تہٕ کوٗشش۔ گرے بِہزِ نہٕ، جمعہ مۄکلاوو پٔرِتھ تہٕ یکدم گژھو دُکانس پٮ۪ٹھ، نوکری، مزوٗرِ، باغس پٮ۪ٹھ۔ مگر یہِ سورُے کرنہٕ پتہٕ تھایکھ اعتقاد، دپکھ، سبب ڈیشتھ مسبب یاد کرتن۔ اصل دِنہٕ وول کُس چھُ؟ مسبب الاسباب۔ ییٚلہِ ژٕ دُکان تہِ کھولکھ، بسم اللہ کٔرِتھ ٲسۍ قُلُف کھولان۔ اندر ٲسۍ اژان بسم اللہ کٔرِتھ، بسم اللہ توکلت علی اللہ، لا حول ولا قوة الا باللہ۔ دُکان کھولان کھولان ٲسۍ پران، حسبنا اللہ ونعم الوکیل۔ کٲشِر پٲٹھۍ ؤنۍ زِ سبب ڈیشتھ مسبب یاد کرتن، بفکرش باغ دل آباد کرتن۔ کیٛاہ ہٮ۪تھ نیرکھ؟ کُنُے زانُن کُنِس سۭتٮ۪ن ژٕ تھاو زان۔ رشتہٕ کٔرۍ زِ مضبوٗط۔ پتہٕ وٕچھ ژٕ مزٕ کیٛاہ چھُ۔ اگر پتہٕ ہاکھ تہِ سیُن آسہِ، گنڈٕ ژیوٚٹ آسہِ، ییٚلہِ ژےٚ عقیٖدٕ فکرِ ترِ، پتہٕ وٕچھ ژٕ مزٕ کیٛاہ چھُ أمِس رب العالمین سٕنٛدِس فٲصلس پٮ۪ٹھ یِوان۔ مگر ییٚلہِ زانُن تگہِ ذاتِ پاکہِ حضرت اللہ، دپان چھُے کُنُے زانُن کُنِس سۭتٮ۪ن ژٕ تھاو زان، یہِ شرکُک کُل ژٕ وۄنۍ برباد کرتن، یہِ شرکُک کُل ژٕ وۄنۍ برباد کرتن۔ ژٕ رٹھ محکم کلامِ حق تعالیٰ۔ مےٚ پٔری ترٛےٚ سوٗرٕ ژےٚ آز۔ گۄڈٕنیُک سوٗرٕ کُس پوٚرمَے؟ سورۃ الزمر۔ دوٚیِم سورہ زخرف۔ ترٛیٚیِم سورہ عنکبوت۔ مولوی صٲب کیٛاہ وَنان؟ ژٕ رٹھ محکم کلامِ حق تعالیٰ، بسنت در پنُن بُنیاد کرتن۔ قرآن پَر، مگر ہیٚزٮ۪ن کٔمِس نِش؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ رٹھ محکم کلامِ حق تعالیٰ، بسنت در پنُن بُنیاد کرتن۔ ییٚلہِ یہِ کرِ، غرض یوٚد چھُے وٕچھُن دیٖدارِ اللہ۔ ییٚلہِ پگاہ پننِس رویہِ مُبارکس پردے مُبارک تھوٚد تُلہِ ذاتِ پاکہِ حضرت اللہ، دپان چھُے غرض یوٚد چھُے وٕچھُن دیٖدارِ اللہ۔ ییٚتہِ کُس رٹہِ ہن وۄستاد؟ رسول اللہ پنُن وۄستاد کرتن، رسول اللہ پنُن وۄستاد کرتن۔ تِموٕے ووٚنُے، بٲگراون وول، رزاق، معطی، منعم، بس ذاتِ پاکہِ حضرت اللہ۔ کیُتھ رزاق؟ بٔہِم پارٕ پرٕنۍ، سورہ ہود۔ قرآن چھُس بہٕ پران۔ وما من دابة في الأرض إلا على الله رزقها۔ دُنیاہس منٛز یِم تہِ پکن وٲلۍ جاندار، یِمن سارنٕے رزق بہم تھاون وول پروردگار۔ کٔمِس کوٗتاہ شوٗبہِ، کُس کمہِ چیٖزُک چھُ حقدار، کٔمِس کیٛاہ چھُ ضروٗرت، کُس کیٛاہ چھُ جنسی ضروٗرت تھاوان، نوعی ضروٗرت تھاوان، یہِ سورُے زانن وول ذاتِ پاکہِ حضرت اللہ۔ چٲنۍ تہٕ میٲنۍ چھِ کتھٕے، largest animal in the world۔ ساروی کھۄتہٕ بوٚڑ جانور کُس چھُ کائناتس اندر؟ سُہ گوٚو بلیو ویل، ییٚمۍ سُنٛد قد چھُ 30 فُٹ پٮ۪ٹھ 60، 90 تام گژھان، ییٚمۍ سُنٛد وزن چھُ قریباً قریباً 100 ٹن، 150 ٹن، 200 ٹن آسان۔ ییٚلہِ یہِ ٲس چھِ کھولان، لیکھان چھِ، آب تہٕ غذا چھِ یہِ بِلیو ویل أکسٕے لٹہِ ٲس کھولنہٕ وِزِ ٹنو آب چٮ۪وان۔ غذا چھُ أمِس أکسٕے موقعس پٮ۪ٹھ ٹنو آب۔ عمر چھس 60 پٮ۪ٹھ 90 ؤری۔ میانیو عزیزو، میانیو شفیقو، أمِس جانورس یہِ ٹنہٕ واد رزق بہم تھاون وول، یہِ چھُ ذاتِ پاکہِ حضرت اللہ۔ حٲران چھُ گژھان، کٔنۍ چھُ کُنہِ ساتہٕ انسان پھٕٹراوان ڈۄکرِ سۭتۍ۔ اتھ کنہِ منٛز چھُ نیران لۄکُٹ جانور۔ أمِس جانورس اتھ کنہِ منٛز رزق سوزن وول، یِہوٚے گوٚو رزاق، ذاتِ پاکہِ حضرت اللہ۔ ژٕ تہٕ بہٕ بنٲیِن اشرف المخلوقات۔ ژےٚ تہٕ مےٚ ووٚنُن، یا ایھا الناس، ژٕ تہِ کھےٚ، ژٕ تہِ کھیٛاوُکھ، ژٕ تہِ زین، ژٕ تہِ مین، ژٕ تہِ تول، ژٕ تہِ کر کوٗشش۔ یا ایھا الناس کلوا مما رزقناکم، یُس مےٚ رزق کائناتس اندر چھُے تھوٚومُت، سُہ بٔنۍ زِ کھٮ۪نہٕ وول۔ مگر کُس؟ مما فی الارض حلالا طیبا۔ ژٕ بٔنۍ زِ حلال کھٮ۪نہٕ وول، پاکیزٕ غذا کھٮ۪نہٕ وول۔ کیازِ؟ ژٕ چھُکھ اشرف المخلوقات۔ وۄنۍ ییٚلہِ ایمان اوٚنُتھ، تیٚلہِ کھول سورہ بقرہ، یا ایھا الذین آمنوا کلوا من طیبات ما رزقناکم واشکروا للہ ان کنتم ایاہ تعبدون۔ اے تِمو لوٗکو، یِمو ایمان چھُ اوٚنمُت، جامع اہل حدیث شیر باغس اندر جمعہ پرن والہِ، جمعہ پرناون والہِ، ییٚلہِ ژٕ با ایمان چھُکھ، تیٚلہِ چھُے رۄب دپان، کلوا من طیبات ما رزقناکم، یُس مےٚ طیب کوٚر چانہِ خٲطرٕ، حلال کوٚر چانہِ خٲطرٕ غذا پیش، ژٕ بٔنۍ زِ سُے کھٮ۪نہٕ وول۔ ییٚلہِ کھٮ۪کھ تہٕ اَمہِ پتہٕ کیٛاہ آسٮ۪کھ کران؟ واشکروا للہ ان کنتم ایاہ تعبدون۔ کُنہِ ساتہٕ آسہِ سبزی سیُن، کُنہِ ساتہٕ آسہِ ماز سیُن، کُنہِ ساتہٕ آسہِ کمزور غذا، مگر ییٚلہِ تہِ پاکیزٕ غذا کھٮ۪نہٕ وول بنٮ۪کھ، پرٛٮ۪تھ غذا وِزِ ٲسۍ زِ میون انان شُکر بجا۔ دپان ٲسۍزٮ۪س، الحمدللہ علی کل حال۔ دپان ٲسۍزٮ۪س، الحمدللہ رب العالمین۔ دپان ٲسۍزٮ۪س، الحمدللہ الذی اطعمنا ھذا ورزقنا من غیر حول منی ولا قوۃ۔ اے میانہِ رۄبا، بہٕ چھُس یہِ رزق چانہِ یژھنہٕ سۭتۍ کھٮ۪وان، بہٕ چھُس یہِ رزق کھٮ۪نہٕ پتہٕ چون شُکر بجانان۔ کیازِ ییٚلہِ ژٕ حلال کھٮ۪نہٕ وول بنکھ، کل ما احل اللہ تعالی فہو طیب نافع بالبدن والدین۔ یُس یہِ حلال غذا چھُ، ییٚلہِ ژٕ یہِ کھٮ۪نہٕ وول بنکھ، علماہو کوٚر اصوٗل بیان، کل ما احل اللہ تعالی، یُس تہِ چانہِ تہٕ میانہِ خٲطرٕ آو حلال ٹھہراونہٕ، فرمان، فہو طیب، سُے گوٚو پاکیزٕ غذا۔ پاکیزٕ غذا گوٚو نہٕ یتھ زٕ ترٛےٚ کور آسن۔ پتہٕ اگر أنٛدرۍ کِنۍ آسہِ سورٕ سُنٛد ماز، پاکیزٕ چھا؟ پاکیزٕ گوٚو سُے یُس حلال چھُ۔ فرماوان، کل ما احل اللہ تعالی فہو طیب۔ طیب غذا کُس گوٚو؟ یُس حلال، یُس حلال۔ نافع فی البدن والدین۔ بدنہٕ خٲطرٕ تہِ چھُ یِہوٚے نفع بخش، دیٖنہٕ خٲطرٕ تہِ چھُ یِہوٚے نفع بخش۔ ییٚلہِ حلال کھٮ۪نہٕ وول، وکل ما حرمہ فہو خبیث۔ یُس تہِ چیٖز رۄبن کوٚر حرام، سُہ چھُے ناپاک، سُہ چھُے خبیث۔ ضار فی البدن والدین۔ یتھ جسمس تہِ واتناوان نقصان تہٕ دیٖنس تہِ واتناوان نقصان۔ ایمان تہِ گژھان ضایع، جسم تہِ گژھان بیمار۔ یُس تہِ چیٖز رۄبن حرام کوٚر۔ ورلڈ ہیلتھ آرگنائزیشنن چھُ شرابس پٮ۪ٹھ، ڈرگس پٮ۪ٹھ رپورٹ دیُتمُت۔ امہِ سۭتۍ کم کم چیٖز چھِ گژھان انسانس، کم کم کمزوری چھِ واتان انسٲنی سوسایٹی۔ دپان جگر تہِ چھُ ؤسۍ پٮ۪وان ییٚلہِ ڈرگ کرِ، جگرس تہِ چھُ دود کران، کینسر ہِش لا علاج بٮ۪مٲرۍ تہِ چھِ گیراو کران۔ دپان ہارٹ فیلیر تہِ چھُ گژھان ڈرگ ایڈکٹس۔ دپان فالجہِ ہُنٛد تہِ چھُ احتمال شراب چنہٕ وٲلِس تہٕ ڈرگ کرن وٲلِس۔ دپان دٮ۪مٲغی کمزوری تہِ چھِ نال ولان أمۍ سٕے ڈرگ کرن وٲلِس۔ ہائی بلڈ پریشر تہِ چھُ أمۍ سٕے نال ولان، ہارٹ اٹیک تہِ چھُ أمۍ سٕے گژھان۔ وٹامن بی تہٕ وٹامن سی یِچ کمی تہِ چھِ أمۍ سٕے منٛز نظرِ۔ میموری پاور تہِ چھُ أمِس ڈرگ کرن وٲلِس ختم گژھان۔ ڈِفرنشیٹ کرنُک مت تہِ چھُ أمِس ڈرگ کرن وٲلِس ختم۔ جسمٲنی نقصان، روحٲنی نقصان۔ مگر فرماو محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری، حدیث نمبر 5590، "لَيَكُونَنَّ"، نونِ مشدد، یِمو عربی پوٚر تِمن توٚر فکرِ۔ یہِ چھُ نونِ تاکید، بیٚیہِ چھُ لامِ تاکید۔ "لَيَكُونَنَّ مِنْ أُمَّتِي أَقْوَامٌ"، ییٚمہِ اُمت منٛز نیرِ اکھ جماعت ضروٗر، ضروٗر ایک جماعت نکلے گی۔ "يَسْتَحِلُّونَ الْحِرَّ وَالْحَرِيرَ وَالْخَمْرَ وَالْمَعَازِفَ"۔ فرماوان، ییٚمہِ اُمت منٛز نیرِ اکھ جماعت، یِم ریشم تہِ کرن حلال، یِم شراب تہِ کرن حلال، یِم گٮ۪وُن تہِ کرن حلال، یِم آلاتِ موسیقی تہِ کرن حلال۔ گوٚبرۍ میٲنۍ تھاوان یاد، شراب تہِ کرن حلال، گٮ۪وُن تہِ بناین حلال، ریشم تہِ بناین حلال، آلاتِ موسیقی تہِ بناین پننہِ خٲطرٕ۔ بیاکھ چیٖز تہِ بوٗزِو، بدکٲری تہِ بناین پننہِ خٲطرٕ حلال۔ فرمووُکھ، ضروٗر گژھِ میٲنِس اُمتس منٛز۔ از چھا یِم چیٖز نظرِ گژھان؟ کٔمِس مُتعلِق؟ اکھ گٔیاو جوان، نہ چھُ جوانس اجازت، نہ لۄکٹِس تہٕ نہ بٔڑِس۔ مگر کٔشیٖرِ منٛز چھِ حالات تِم، 90 وُہُر چھُ شخص۔ کٔژ وُہُر؟ 90 وُہرِ شخصس تہِ چھُنہٕ چشمن گوٚمُت جُکاو حٲصِل۔ 90 وُہُر شخص تہِ چھُ پنُن پان دِوان بد اخلٲقی اندر پیش کٔرِتھ۔ تھوڑا کٔرۍزیو غور۔ فرمووُکھ، ضروٗر گژھِ میٲنِس اُمتس یہِ زوال۔ بدکٲری تہِ حلال، ریشم تہِ حلال، گٮ۪ونٕکۍ آلات تہِ حلال اور شراب تہِ۔ پتہٕ ونان، أسۍ چھِ لِبرل سونچٕکۍ، أسۍ گٔے روشن خیال، دِل گژھِ صاف آسُن۔ پتہٕ اگر کینٛہہ تہِ کرو، دِل گژھِ صاف۔ دپان، یِم چھِ ماڈٲرٕن انسان۔ یِم چھِ دپان، ظٲہِر چھُنہٕ کِہیٖنۍ، ظٲہِرن چیتن سگریٹ تہِ کانٛہہ، شراب تہِ کانٛہہ۔ اصل کیٛاہ گژھِ صاف آسُن؟ دِل گژھِ صاف آسُن۔ اور انفارچُنیٹ چھُ یہِ، یہِ فکر چھِنہٕ تھاوان مٕڑٕ کینٛہہ، یہِ فکر چھِ تھاوان یِم یونیورسٹی منٛز پرن وٲلۍ، یِم کالجس منٛز پرن وٲلۍ۔ تِم تہِ بنٲیِکھ زیوٗٹھ مس تھاون وٲلۍ، تِم تہِ بنٲیِکھ گٮ۪ونس پتہٕ پتہٕ پکن وٲلۍ، تِم تہِ بنٲیِکھ برٛٮ۪سوارِ دۄہ پیٖرس سۭتۍ آلاتِ موسیقی واین وٲلۍ۔ دپان، امہِ سۭتۍ چھِ اسہِ گژھان اِنر سیٹسفیکشن۔ تھوڑا تھٲیِو یاد، امہِ سۭتۍ چھِ اسہِ میلان اندروٗنی سکوٗن اور سپرچولی چھِ أسۍ گژھان سٹینڈ۔ کیٛاہ چھِ گژھان؟ سپرچولی، روحٲنی طور۔ یُس یونیورسٹی منٛز پرن وول، زیوٗٹھ مس تھاون وول، یہِ چھُ دپان، میٲنِس دِلس چھُ میلان سکوٗن ییٚلہِ بہٕ گٮ۪وُن چھُس بوزان، ییٚلہِ بہٕ رباب چھُس وایان، ییٚلہِ بہٕ نوٚٹ چھُس وایان۔ اور أمِس چھُ پننہِ جایہِ خیال، نماز چھِ میانہِ خٲطرٕ روٹین میٹر، نمازِ سۭتۍ میلہِ نہٕ مےٚ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ لا یقبض العلم انتزاعا۔ علم تُلہِ نہٕ پروردگار دُنیاہس منٛز امہِ سۭتۍ کہِ ینزع من الناس، لُکھ نیرن تہٕ علم تہِ نیرِ۔ لُکن ہٕنٛدۍ نیرنہٕ سۭتۍ چھُنہٕ علم نیران، مگر رہبر بنن تِم۔ غور کٔرۍزیو، یِم پٔرمٕتۍ لیکھمٕتۍ گوٚبرۍ چھِ۔ ولكن يقبض العلم، يقبض العلماء۔ علماء نیرن دُنیا منٛز۔ پتھ کُن روزن رہبر تِم، یِمن نہٕ وضو تہِ آسہِ تگان، یِمن نہٕ نمازِ ہٕنٛدۍ شرائط تہِ معلوم آسن۔ لُکو آسن تِمے بنٲومٕتۍ رہبر، تِمنٕے سۭتۍ آسن برٛٮ۪سوار گُزاران، بوموار گُزاران۔ پتہٕ پتہٕ پکن وٲلۍ آسن نہٕ مٕڑے یوت کینٛہہ، مٕڑ گیاے مٕڑے۔ پتہٕ پتہٕ پکن وٲلۍ آسن PhD holder. پتہٕ پتہٕ پکن وٲلۍ آسن MA کٔرمٕتۍ گوٚبرۍ تہٕ کورِ۔ رہبر آسن تِم، یِم نہٕ علم تھاون وٲلۍ آسن کینٛہہ۔ علم کیٛاہ چھُ مُراد اَتِس؟ مےٚ کُن تھٲوزیو خیال۔ علم چھُنہٕ مُراد باٹنی تہٕ زالجی کینٛہہ۔ علم چھُ مُراد علوم شرعیہ۔ تٔمِس آسہِ نہٕ قرآن مجیدُک الف تہٕ ہمزہ تگان پرٛزناوُن۔ گٔژھِو وٕچھِو یِم از کائناتس رہبر چھِ بنٲومٕتۍ۔ دٔپِوس، الف کر چھُ ہمزہ بنان؟ بہٕ دِمہٕ وِد اتھارٹی لیکھِتھ۔ تٔمِس آسہِ نہٕ یہِ تہِ معلوم۔ تٔمِس پرٛژھِو عربیس منٛز کٔژ چھِ حروف تہجی، گٔژھِن ہیٚکِن ؤنِتھ، بہٕ دِمہو انعام۔ تٔمِس ؤنِو، دٔپِوس، مےٚ وَن سورہ فاتحُک ترجم، تہِ تہِ آسٮ۪س نہٕ پتہ۔ فرماوان، رہبر بنن بے علم، علماء نیرن، حتی اذا لم یترک عالما، دنیاہس اندر روزِ نہٕ پختہٕ عٲلم باقٕے۔ اتخذ الناس رؤوسا جہالا، رؤوسا جہالا۔ لُکھ بناین پنُن امیر، رہبر تہٕ مرشد یُس جٲہِل آسہِ۔ کُس آسہِ؟ جٲہِل۔ فسئلوا، أمۍ سٕے آسن ونان، "ون سا، مےٚ کیٛاہ چھُ کرُن؟" سُہ آسٮ۪س دپان، "گۄڈٕ چھُ سرُن۔ نماز کتہِ پٮ۪ٹھ چھِ؟ 7 وٕہٕرۍ پٮ۪ٹھ چھَس عادت کرٕنۍ۔ 10 وُہُر اگر نہٕ پرِ، تیٚلہِ کیٛاہ چھُس کرُن؟ مار پیٖٹ۔ اگر نہٕ 10 وُہُر کوٗر تہٕ نیٚچوٗ پرِ نماز، أمِس کیٛاہ چھُ کرُن؟ لایُن۔" مگر یہِ آسٮ۪س دپان، "گۄڈٕ سر ژٕ۔" سران سران آسن نیران 60 ؤری۔ کٔژ ؤری؟ أمِس آسو ونان، "نماز کیٛازِ چھُکھ نہٕ پران؟" دپان، "وُنہِ چھُس بہٕ سران۔" وُنہِ کیٛاہ چھُس بہٕ؟ وُنہِ چھُس بہٕ سران۔ سران کتھ پٮ۪ٹھ چھُ؟ ربابس تہٕ سارنہِ پٮ۪ٹھ۔ یہِ چھُ وُنہِ سران۔ فرماوان، أمۍ سٕے آسن پرٛژھان، فسئلوا فافتوا۔ یِہوٚے آسہِ دِوان فتوا۔ ییٚمِس نہٕ یہِ تہِ آسہِ پتہ فتوا کیٛاہ گوٚو، مگر یہِ آسہِ ونان أمِس، بہٕ وَنَے ژےٚ۔ تامتھ پٔرۍزِ نہٕ قرآن کینٛہہ، ییٚلہِ بہٕ اجازت دِمَے، تیٚلہِ پٔرۍزِ قرآن۔ تامتھ پٔرۍزِ نہٕ آیت الکرسی، یہِ چھُ جلٲلی وظیفہٕ، ییٚلہِ بہٕ دِمَے اجازت، تَمے ساتہٕ۔ حدیث آسہِ ونان، پرٛٮ۪تھ نمازِ پتہٕ پٔرۍزیو آیت الکرسی۔ یہِ آسٮ۪س ونان، وُنہِ پٔرۍزِ نہٕ آیت الکرسی کینٛہہ، وُنہِ چھُکھ ژٕ کمالس واتنٕے۔ سُہ چھُ کمالس واتان، ییٚلہِ سُہ رٮ۪تس منٛز چھُنہٕ اکہِ دۄہ تہِ سرٛان کران۔ زیوٗٹھ چھُ مس تھاوُن، نم تہِ چھِ تھوڑا زیٹھراوٕنۍ، گونٛس تہِ چھِ زیٹھراوٕنۍ، کلس چھِ گِلن دِنۍ، اورٕ یورٕ چھِ کتھا ونٕنۍ، تہٕ پیٖر صٲب چھُ دپان، یہِ ووت کمالس۔ یہِ کیٛاہ ووت؟ کمالس۔ فسئلوا فافتوا بغیر علم۔ أمۍ سٕے آسہِ مسلہٕ یِوان پرٛژھنہٕ، یہِ آسہِ غٲر عٲلم آسنہٕ باوجوٗد فتوا دِوان علمہٕ بغٲر۔ فضلوا واضلوا۔ پان تہِ آسہِ گمراہ، بیٚیہِ آسہِ لُکن تہِ گمراہ۔ پان تہِ آسہِ گمراہ، لُکن تہِ آسہِ گمراہ۔ تشویشناک صورتحال چھِ از پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن متعلق۔ تِم کُکُن چھِ گژھان، اللہ تعالیٰ چھُ بہتر۔ رٮ۪تہٕ کول چھُ، 32 ڈگری چھِ، پھٮ۪رن لٲگِتھ چھُ۔ پتہٕ چھِس دپان، "ژٕ کیٛازِ چھُکھ MA کٔرِتھ پھٮ۪رن لٲگِتھ؟" دپان، "بہٕ چھُس نا بُنیٲدی طور بدل لٲنہِ ہُنٛد انسان۔" ژےٚ چھے نہٕ پتہ کینٛہہ، اسہِ چھُنہٕ پھٮ۪رن کڑنُک اجازت، اسہِ چھُنہٕ پھٮ۪رن کڑنُک اجازت کینٛہہ۔ ولا نماز، دپان پر ژٕ نماز، یہِ چھِ شرعی حکم۔ مےٚ چھُ بدل علم، سُہ علم چھُ، سُہ چھُنہٕ ژےٚ نِش کینٛہہ، نہ چھُ سُہ قرآنس تہٕ حدیثس منٛز، سُہ علم چھُ میٲنِس مرشدس نِش۔ مرشد کیٛاہ چھُ کرناوان کٲم؟ مرشد چھُ چِلِم چاوناوان۔ مرشد کیٛاہ چھُ چاوناوان؟ چِلِم چاوناوان۔ فرمووُکھ، ییٚلہِ یہِ قومس منٛز صورتحال گژھِ، ترٛےٚ عذاب کرِ تیٚلہِ قومس پروردگار۔ رۄبا یتھ جماعتس نجات۔ فرماوان عمران بن حصین رضی اللہ تعالیٰ عنہ، ترمذی کہِ حوالہٕ 2212 حدیث نمبر، فی ہذہ الامۃ خسف و مسخ و قذف۔ لوکو، میٲنِس اُمتس کرِ أکِس زمانس منٛز ترٛےٚ عذاب پروردگار۔ رۄبا یتھ جماعتس دیٖزِ نجات، سانٮ۪ن احباب و اقاربن دیٖزِ نجات۔ آمین۔ فرمووُن، فی ہذہ الامۃ، تُہۍ گٔژھِو یتھ اُمتس اندر وٕچھن، خسف و مسخ و قذف۔ شخص آسہِ پکان تہٕ زٔمیٖن گژھِ رُڈ تہٕ زٔمیٖن نینگلس۔ شخص آسہِ پکان، یہِ آسہِ انسٲنی شکلہِ اندر، واندُر بنایس پروردگار۔ بیٚیہِ کانٛہہ شکل دِیس پروردگار، ہاپُت بنایس پروردگار۔ کٔژ عذاب گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو۔ وقذف، اوٚبُر آسہِ کھسان، أمِس آسہِ شک بٲرِش پیٚیہِ، آسمان پٮ۪ٹھ آسن کنہِ نٲزِل گژھان۔ کنہِ نٲزِل۔ یُتھُے یہِ حدیث مبارک کوٚرُکھ بیان، مسلمانو منٛز گوٚو اکھ مسلمان بے قرار۔ فقال یا رسول اللہ صلی اللہ علیہ وسلم، ومتى ذلك؟ یِم ترٛےٚ عذاب کر پٮ۪ن اُمتس وٕچھِنۍ؟ یِم ترٛےٚ عذاب کر پٮ۪ن اُمتس وٕچھِنۍ؟ فرمووُکھ، ییٚلہِ تُہۍ ترٛےٚ چیٖز لٔبِو سوسایٹی اندر، اذا ظہرت القنات، ییٚلہِ گٮ۪وَن واجنہِ گژھن عام۔ گٮ۪وَن وٲلی اوت نہٕ، بیٚیہِ ییٚلہِ گٮ۪وَن والٮ۪ن سۭتۍ آسن کم؟ گٮ۪وَن واجنہِ۔ از چھِو وٕچھان نٔٹۍ کیٛاہ چھِ وایان سانہِ کورِ۔ والمعازف، ییٚلہِ آلاتِ موسیقی گژھن عام۔ بیٚیہِ وشربت الخمور۔ ترٛےٚ عذاب، ترٛےٚ بُرٲیی۔ ترٛےٚ عذاب بوٗزوٕ تُہۍ، کیٛاہ کیٛاہ؟ گۄڈٕنیُک عذاب بوٗزوٕ تۄہہِ، زٔمیٖن گژھِ رُڈ۔ دوٚیِم عذاب بوٗزوٕ تۄہہِ، مسخ صورت کرٮ۪کھ پروردگار۔ ترٛیٚیِم عذاب بوٗزوٕ تۄہہِ، آسمان پٮ۪ٹھ گژھِ بٲرشہِ بجایہِ کنہِ نٲزِل۔ ترٛےٚ عذاب، ترٛےٚ بُرٲیی۔ گۄڈٕنِچ بُرٲیی، گٮ۪وَن واجنہِ گژھن عام، آلاتِ موسیقی گژھِ عام، شراب کرن پننہِ خٲطرٕ حلال۔ دپان آسن، یہِ چھِ بڑٮ۪ن ہٕنٛز مجلس، یہِ کھٔزٕر ؤزٕر، یہِ گوٚو یِمن غریٖبن ؤریٖبن۔ بڑٮ۪ن ہٕنٛزِ مجلس منٛز چھُنہٕ شراب بغٲر چلان۔ پزِ آسہِ پتہٕ ریشل تہِ تتھ منٛز چارُن ناچار مبتلا گژھن۔ وشربت الخمور، یِم آسن شراب چٮ۪وان۔ آسن کم؟ فخلف من بعدهم خلف اضاعوا الصلاة واتبعوا الشهوات فسوف یلقون غیا۔ سورہ مریمٕچ آیت پٔرۍزیو یورٕ گٔژھِتھ۔ آیت نمبر 59۔ فخلف من بعدهم خلف۔ پرٛٮ۪تھ کٲنٛسہِ پیغمبرس سۭتۍ گٔے یہِ حال علیہ الصلوۃ۔ تٔمۍ سٕنٛدِ نیرنہٕ پتہٕ آیہِ تٔمۍ سٕنٛدۍ جانشین، مگر ناخلف، انتہٲئی زیادٕ کمزور۔ یِمو کیٛاہ کٔر کٲم؟ اضاعوا الصلاۃ۔ یِمو نمازن ہُنٛد نظامٕے کوٚر درہم تہٕ دوٚپُکھ، نماز چھَنہٕ ضروٗری۔ دیٖن کِس ناوس پٮ۪ٹھ کوٚرُکھ تہِ، اللہ تعالیٰ چھُ بہتر۔ جوان نِیَکھ لوٗٹَکھ۔ دوٚپُکھ، تُہنٛدِ خٲطرٕ چھُنہٕ درسگاہ ضروٗری کینٛہہ۔ تُہنٛدِ خٲطرٕ چھَنہٕ نماز ضروٗری کینٛہہ۔ درسِ حدیث ضروٗری کینٛہہ۔ درسِ قرآن ضروٗری کینٛہہ۔ فخلف من بعدهم خلف اضاعوا الصلاة۔ تِمو کٔر نماز ضایع۔ واتبعوا الشهوات۔ بیٚیہِ بنے نفسٲنی خواہشاتن ہٕنٛدۍ غلام۔ یہِ نفسن ووٚنُکھ، تہِ کوٚرُکھ۔ نفس چھُکھ ونان، از چھُ وزیٖر باغ سجاوُن تہٕ سجووُکھ۔ نفس چھُکھ ونان، از چھُ اچھول سجاوُن تہٕ نپہٕ چھُکھ ونان کۄکرناگ سجاوُن، پہلگام سجاوُن۔ نپہٕ چھُکھ ونان خاندرٕ وِزِ چھُ وسُن 12 بجے رٲژ نیشنل ہائی ویس پٮ۪ٹھ بۄن۔ اتہِ چھِ بناوٕنۍ مہرنہِ تہٕ مہرازس ریٖل۔ سۄ چھِ کرٕنۍ انسٹاگرامس پٮ۪ٹھ اپلوڈ، سۄ چھِ کرٕنۍ فیس بُکس پٮ۪ٹھ اپلوڈ۔ ییٚمہِ ساتہٕ خطبہٕ گژھِ اپلوڈ، کیٛاہ کیٛاہ ونن تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ یِم گٔے بیکوٲرڈ۔ یِمن کتہِ چھِ پتہ دُنیا کوٚت ووت؟ یِم چھِ وُنہِ ونان سورہ فاتحہ، یِم چھِ وُنہِ ونان بخاری، یِم چھِ وُنہِ ونان مسلم، یِم چھِ وُنہِ ونان ترمذی۔ از چھُ بدل زمانہٕ، از چلہِ نہٕ بخاری تہٕ مسلم۔ کیازِ بہٕ چھُس یونیورسٹی ہُنٛد فارغ، مےٚ چھِ یونیورسٹی منٛز پرناون وٲلۍ، تِم چھِ دپان، "There is no creator of the universe." بہٕ چھُس اورٕ یِوان ایتھسٹ بٔنِتھ، یہِ چھُ اورٕ یِوان ملحد بٔنِتھ، یہِ چھُ اللہ تعالیٰ سٕنٛدِس وجوٗدسٕے انکار کران۔ سوزاو یہِ قومس کینٛہہ کنٹریبیوٹ کرنہٕ خٲطرٕ، سوزاو یہِ قومس کینٛہہ نفع واتناونہٕ خٲطرٕ، مگر یہِ آو اورٕ بے دین بٔنِتھ۔ أتھۍ پرنس متعلق ووٚن علامہ اقبالن، "جس علم کی تاثیر سے ہوتی ہے زن نازن، کہتے ہیں ارباب نظر، اسی علم کو موت گلا تو گھونٹ دیا ہے اہل مدرسہ نے تیرا، کہاں سے آئے گی صدائے لا الہ الا اللہ؟" ژٕ ییٚلہِ اتہِ درٛاکھ، ژےٚ گوٚوُے گوٚب۔ ییٚلہِ ژےٚ یورٕ کوٚرُے مولوی صٲبن السلام علیکم ورحمۃ اللہ وبرکاتہ، کیازِ ژٕ گوٚکھ ہاے ہیلو کرنس منٛز پنُن پان دِوان پیش کٔرِتھ۔ 5 دۄہ واجہِ لاجے پیٖر صٲبن تہِ، ہوٚتہِ بنووہکھ ملحد، ییٚتہِ بنووہکھ ربابس پتہٕ پتہٕ کرن وول۔ مگر رب فرماوان، أمۍ کیٛاہ کٔر کٲم؟ واتبع الشہوات، یہِ بنیو نفسٲنی خواہشاتن ہُنٛد غلام۔ فسوف یلقون غیا۔ مگر سورہ مریم پٔرۍزیو۔ ہتا کرو یہِ ژےٚ خۄش چھُے تہِ۔ اَسہِ چھِ ذمہٕ دٲری، أسۍ دِمو قومس ہٮ۪س۔ اگر نہٕ باز یِکھ، فسوف یلقون غیا۔ رب فرماوان، ان قریب چھُ وقت یِنہٕ وول، یِہنٛدِ خٲطرٕ چھِ جہنمٕچ وادی تھٲومٕژ تیار پروردگارن۔ یِہنٛدِ خٲطرٕ چھُ جہنمُک نار تھوٚومُت تیار ذاتِ پاکہِ حضرت اللہ۔ پنُن خٲر خواہ پرٛزنٲیِن، پنُن بِہِکھ خواہ پرٛزنٲیِن۔ أزکہِ خطبُک ٲخری حدیث مبارک، سورہ براتٕچ آیت چھُ پران محمد رسول اللہ۔ سورہ، اتھ چھُ بیٛاکھ ناو سورۃ التوبہ، سورۃ التوبہ۔ آو عدی بن حاتم، سٲری پٔرِو رضی اللہ تعالیٰ، اتیت النبی صلی اللہ علیہ وسلم۔ بہٕ آس صلیب من ذهب وقد علقت فی عنقی۔ بہٕ آس، مگر مےٚ چھُ سُہ عیسائیَن ہُنٛد صلیب، کراس، گردنہِ منٛز اویزان، یُتھُے بہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز آس۔ فرموو، یا عدی، اطرح عنک هذا الوثن۔ یہِ بُت کڑ پننہِ ییٚمہِ گردنہِ منٛز نٮ۪بر۔ گۄڈٕ کڑنووُن یہِ کراس نٮ۪بر۔ فرمان، وسمعته يقرأ في سورة براءة۔ امہِ ساتہٕ اوس تلاوت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ آیت کس اوس تلاوت کران؟ اتخذوا احبارهم ورهبانهم اربابا من دون الله۔ یِمو عیسایو رٔٹی پنٕنۍ عٲلِم تہٕ درویش رۄب ترٲیِتھ رۄب۔ اصل رۄب ترٲیِتھ بنٲیی یِمو درویش کم؟ علماء تہٕ درویش، تِم بنٲیی یِمو رۄب۔ درویش تہِ بنٲیِکھ رۄب، عٲلِم تہِ بنٲیِکھ رۄب۔ یُتھُے عدی بن حاتمن یہِ آیت بوٗز، لسنا نعبدهم، مےٚ چھِ یہِ آیت کریمہ باسان، یہِ چھَنہٕ صحیح کینٛہہ، کیازِ أسۍ چھِنہٕ تِہنٛز عبادت کران، أسۍ چھِنہٕ تِہنٛز عبادت کران۔ فرموس، بہٕ وَنے، یہِ ژےٚ پیٖر چھُے وَنان حلال، تی چھُکھا حلال زانان؟ اہن حظ۔ یہِ ژےٚ پیٖر چھُے وَنان حرام، تی چھُکھا حرام زانان؟ یہِ ژےٚ عٲلِم چھُے وَنان حلال، تی چھُکھا حلال زانان؟ یہِ ژےٚ عٲلِم چھُے وَنان حرام، تی چھُکھا حرام زانان؟ دوٚپُن، اہن حظ۔ فرموس، اگر قرآنن آسہِ سُہ چیٖز حرام کوٚرمُت، ژےٚ ووٚنُے پیٖر صٲبن سُہ چھُ حلال، دوٚپنی ساز، یہِ چھُ ساز و سنتور در شریعت نا چھُ یے، مگر عاشقن یی غذا چھُ یے۔ ساز و سنتور در شریعت نا چھُ یے، مگر عاشقن یی غذا چھُ یے۔ شریعتس منٛز چھُنہٕ کینٛہہ، مگر عاشقن چھُ یکدم مون۔ عاشقن چھُ یہِ غذا۔ مونتھا؟ شریعت چھُ ونان گٮ۪وُن چھُ حرام۔ شریعت چھُ ونان، دپان مرد ٲسِتھ پنُن پان اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، واجن منٛز پیش کرُن، یہِ چھُ ناجٲیز عمل۔ 10 واجہِ لاگنہِ 10 أنٛگجن، یہِ چھا دیٖن؟ وۄنۍ چھِ کھۄرن تہِ لاگان۔ یِم 10 مۄکلے اتھٕ، وۄنۍ کم چھِ؟ وۄنۍ چھِ کھۄرن تہِ۔ ووٚن پیٖر صٲبن، دوٚپُن، یہِ چھُ بدل اکھ علمہ اکھ، یہِ چھُنہٕ در شریعت نا چھُ یہِ۔ وۄنۍ چھُکھ؟ اہن سا، یہِ مےٚ عٲلِم ونن، یہِ مےٚ یِم رہبر ونن، یہِ مےٚ یِم پیٖر صٲب ونن، بہٕ چھُس تی مانان، حلال تہٕ۔ فرموس، فتلک عبادتہم، یِہوٚے گٔے تِہنٛز عبادت۔ حلال تہٕ حرامُک اختیار چھُنہٕ نہ پیٖرس تہٕ نہ عٲلمس۔ حلال تہٕ حرامُک اختیار چھُ ذاتِ پاکِ حضرت اللہ۔ اگر بچُن چھُے، تیٚلہِ پَر قرآن، تیٚلہِ پَر حدیث، شریعتس روز پابند۔ پَرُن گوٚو سُے، یُتھ ژےٚ نمٲزۍ بنایی، با حیا بنایی، با اخلاق بنایی، با کردار بنایی، یُس ژےٚ مٲلِس ماجہِ ہُنٛد فرما بردار بنایی، یُس ژےٚ سوسایٹی منٛز وقار تہٕ مقام بخشی، سُے گوٚو دیٖن ہیٚچھُن تہٕ دیٖن پَرُن، ییٚمہِ سۭتۍ ژٕ سوسایٹی لاگہِ ہٮ۪کھ شریعت کِس ناوس پٮ۪ٹھ چرسہٕ پینجن کُن، سُہ چھُنہٕ دیٖن۔ شریعت کِس ناوس پٮ۪ٹھ ییٚلہِ، پیٖر صٲبنِس ناوس پٮ۪ٹھ ییٚلہِ چرس یی بٲگراونہٕ تہٕ چرس یی چنہٕ، اتھ چھا کُنہِ قٕسمُک واٹھ قرآنس تہٕ حدیثس سۭتۍ؟ یہِ چھِ یہِ قوم تباہ تہٕ برباد کرنٕچ اکھ سٲزش اکھ۔ یِمو تمام چیٖزو نِش چھُ پنُن پان بچاوُن، امہِ ڈرگہٕ نِش، امہِ شراب نِش، امہِ چرسہٕ نِش چھُ پنُن پان بچاوُن۔ سیوٚد چھُ بنُن کتاب سنت پرن وول، أتھۍ منٛز چھِ ہدایت، أتھۍ منٛز چھُ راہِ راست۔ وآخر دعوانا ان الحمد للہ رب العالمین۔